پٔتمہِ ؤری یَتھ ٲس کٲم آسان اَصٕل تہٕ یِہُس نہٕ ٲس تِژھ کٲم کینٛہہ، لوٗکھ ٲسۍ اَتہِ یِوان مگر خٔریٖدٲری ٲس نہٕ تِژھ ٲس کینٛہہ تہٕ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر یہِ نصیٖبَس اوس تہِ ووت۔ یہِ نِماز پٮ۪ٹھ گژھِ بِلکُل اللہ تعالیٰ ہَس کُن جوک در جوک دعا کَرُن، اور یَتھ منٛز بہٕ اَکھ أپیٖل یہِ کَران کہِ یُس زَن قۄربٲنی چھِ یہِ گژھِ مِسکیٖنَن غریٖبَن تانۍ تہِ واتناوٕنۍ، کَم سے کَم تِم تہِ گژھن یَتھ عیٖدِ ہِنٛدِس معاملَس منٛز شٲمِل گژھٕنۍ۔ درٛوجَر گوٚو گیس، بِجلی فیٖس، توٚمُل، یہِ درٛوجَر پیوٚو زَبردَست تہٕ خٔریٖد فروخت گٔے بنٛد اَمہِ لِحاظ کِنۍ یُس درٛوجَر روٗد أمۍ ہیٚکہِ نہٕ یہِ ہٮ۪تھ پرچیزِنٛگ کٔرِتھ کِہیٖنۍ۔ یُس تہِ تجارت وٕنکٮ۪ن چھُ یہِ چھُ زبردست پریشان مُشکِلات حالتن منٛز گُزران تہٕ یہِ مارکیٹ حظ چھُ سُہ یَتھ ٲس دۄنوٕیو طرفہٕ أسۍ ریٹہٕ لاگان ژورن لٲنن منٛز، یَتھ اوس نہٕ آسان موقعہٕ پَکنَس کِہیٖنۍ، ییٚتہِ ٲسۍ مطلب اکھ أکِس دَکہٕ لگان مطلب سۭتٮ۪ن سۭتۍ پَکان، تیٖژاہ ٲس بیٖڈ آسان۔ گوٚو آز ٲس واریاہ کَم بیٖڈ چھِ آسان کیازِ آز چھُ کھُلہٕ، تویتہِ وٕچھو تۄہہِ اَتھ پانہٕ تہِ یہِ مارکیٹٕچ حال کیاہ اوس، واریاہ ٲس بیٖڈ کَم حظ، نَتہٕ یَتھ اوس مطلب دہ دۄہ برونٛٹھ اوس یہِ مارکیٹ لگان اَسہِ، أسۍ ٲسۍ یہِ دہ دۄہ برونٛٹھ کران بنٛد، آز اوس ٹریفِک تہِ پَکان یَپٲرۍ کِنۍ، یَپٲرۍ اوس نہٕ اَسہِ ٹریفِک تہِ پَکان تِمن دۄہَن کِہیٖنۍ، آز حظ اوس کھُلہٕ پَکان ٹریفِک تہِ یَپٲرۍ اکھ سایڈَس، اَسہِ حظ اوس اَکُے سایڈ کوٚرمُت یَتھ بنٛد کیازِ واریاہ لوٗکھ ٲسۍ آز کَم پانَس، حٲلی حالات چھِ واریاہ خراب، وۄنۍ کیاہ یہِ چھُ خۄداے سُنٛد طرفہٕ اَسہِ لاکھ لاکھ اَتھ منٛز چھِ شُکُر کہِ پرٛٮ۪تھ کٲنٛسہِ ریڈٕ وول ووت خرٕچ، عیال پَکہِ بوٚڑ دۄہ کَرِ آرام سان، اگر کِلوٗ اَنہِ نہٕ کینٛہہ اوٚڑ کِلوٗ اَنہِ۔ شُکریہ جِناب۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ چوٗنٛکہِ الحمدُاللہ آز چھُ عیٖدِ قۄربانُک عرفہٕ چلان اور اَتھ سِلسِلَن منٛز یُس مارکیٹُک آز رَش برابر اوس، یَتھ منٛز ییٚتہِ کیو تجارت کٔرِو بَڑٕ اَصٕل کاربار کوٚر اور کٲم تہِ ٲس بَڑٕ اَصٕل لوٗکَن منٛز، بِلکُل جوک در جوک اوس لوٗکَن ہُنٛد تعداد اوس کٲفی، چوٗنٛکہِ اللہ تعالیٰ ہَس کُن چھُ شُکُر کہِ آز واریاہ کٲلۍ بعد وٕچھ لوٗکَن ہُنٛد اَکھ بوٚڑ بارٕ رَش، یَتھ منٛز لوٗکو بِلکُل ییٖژاہ تِمَن عیٖدِ قۄربان خٲطرٕ ضٔروٗرت اوس، یَتھ منٛز کہِ مطلب ساروی کھۄتہٕ بوٚڑ چیٖز قۄربٲنی چھِ، مُختلِف ژوٚٹ وغیرہ باقٕے چیٖز، بِلکُل جوک در جوک کوٚر لوٗکو خٔریٖد فروخت، اور اَتھ سِلسِلَس منٛز چھُس بہٕ ییٚمہِ چیٖزٕچ کَران کہِ اللہ تعالیٰ چھُ کُن پَزِ اَسہِ شُکُر کَرُن کہِ ہر حِسابَس منٛز پَزِ اَسہِ شُکُر کَرُن، چوٗنٛکہِ اَسہِ پَزِ اَتھ عیٖد نِمازِ ہِنٛدِس معاملَس منٛز تہِ اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز یہِ دعا کَرُن کہِ رب العالمیٖن گژھِ اَسہِ بِلکُل پانہٕ ؤنۍ اَکھ یَکجٲہتی، اَکھ اِتحاد اِتفاق، اور پانہٕ ؤنۍ گژھِ بِلکُل اَکھ اِنسانیت، کُس جِنابِ رسول اللہ صلی اللہ علیہ وسلم فرمو اَسہِ پَزِ بِلکُل اِنسانیتُک تقاضا کَرُن، اور بہٕ چھُس پنٛنہِ طرفہٕ تمام اہل اِسلامَس عیٖدِ قۄربانُک عیٖد مُبارک کَران، اور اَتھ سِلسِلَس منٛز چھُس بہٕ خاص کَر سوپرٕ کِس یَتھ مین چوکَس منٛز، بہٕ چھُس مین چوکُک ٹریڈرَس پٮ۪ٹھ ایشیُک ایٚگزِکیوٗٹِو مٮ۪مبَر، بہٕ چھُس پنٛنہِ طرفہٕ دِل کہِ گہرایو سۭتۍ عیٖد مُبارک کَران، عیٖد نِمازِ پٮ۪ٹھ گژھِ بِلکُل اللہ تعالیٰ ہَس کُن جوک در جوک دُعا کَرُن، اور یَتھ منٛز بہٕ اَکھ أپیٖل یہِ کَران کہِ یُس زَن قۄربٲنی چھِ یہِ گژھِ مِسکیٖنَن غریٖبَن تانۍ تہِ واتناوٕنۍ، کَم سے کَم تِم تہِ گژھن یَتھ عیٖدِ ہِنٛدِس معاملَس منٛز شٲمِل گژھنہِ۔